آتہ ٹوٹ کیا شوٹ چکا چھ چھوٹ تھاون چکا چھ چھوٹ تھاون یہ کیا چھ سر یہ چھ ٹھیک آ یہ چھ ٹھیک وہ کیا ہے یوتن تا مکلو ہے یہاں بھی گئے ہم سر ٹھیک ہے وہاں بھی صاحب کا فون ہے پوچھ اس کو کیا ہے السلام علیکم سر جی وعلیکم وعلیکم کہاں پہ ہو سر ابھی ہم یہی ہاسپٹل میں ہیں سر او وہاں پہ جاؤ نا لنگن بھر میں وہاں پہ دو گھر رہ گئے نا وہاں پہ سر پچھلی بار بھی گئے تھے وہاں سر انہوں نے پتھر مارا سر کس نے پتھر مارا سر وہی جو ایک دو وہاں پر گھر ہیں نا انہوں نے دو گھر رہ گئے وہاں پہ جاؤ ان کو ویکسین کرو جلدی فوری طور ٹھیک ہے سر سر بول رہا ہے جو پچھلی بار گئے تھے نا ان دو گھروں کو ان کو ویکسین لگاؤ ہاں جی انہوں نے اس بار بھی پتھر مارا پتھر کیا کریں گے سر نے بولا آپ نے بولا سر کو کیا ہاں بولا نا سر کو وہ بول رہے آپ کی ڈیوٹی آپ جاؤ چلو اٹھو ہم ہمیں ہماری ڈیوٹی ہے جانا ہے چلو کیا کریں گے چلو وہ کیٹ بھی لے جانا پی کیا بہت تاون آج پہ زیرا ملٹری وجس میان خدا رحم کرز میان خدا رحم کرز کم ویکسین ویکسین پھولن سا مے کیا بہت نبر نیران بہت گبہ کم کر بہت اندر کن تھی نیرو تھی دفعہ گو مانو نا اصل تم کی گھ سا دفعہ اتنا مان تھی ولا چی ولا چی وڑ فاے مو چی وڑ اگر نہیں انسان آسان والا ون کلس تھی تک مانگ گڑنے ہوتے دفعہ گھوا دفعہ یتن کن دفعہ بیکرنے ویکسین کرنے آئی ویکسین کرنے تو کیا کرنے کیا تھا یہ بوٹ پیٹ کی بلے تو ایک چائے کا پے اگر گیٹ اس بند تو کا چائے موجب یہ چھ علاقہ میں خطر آسن تو دون گھرن چھ ویکسین کرنے تو چھ لوج نو سائر کر تو تھا سائی ماسک واسک پتھر اس نے سائی ماس اس کو اچھا وائرس پائرس چھ کیا تے وائرس مت لگاو مت ٹائم مت کر زن چھ یم چور چھ زن چور چھ زن انیو تو کت کن چائے کو تو آنگنس مز جلدی تم آنگنس مزے بن وسی شروع کرو نا ویکسین نہیں کر رہا تھا مت کرا پٹائی کیوں کرتے ہو پتھر کیوں مارتی ہے ویکسین نہیں کر رہا مت کرا بس چائے چی تمہیں پھر ژے کورتھ ویکسین بول سا اس کی فرق پی السلام علیکم ٹوٹ چھ وارے فٹ چھوا اصل پن چھوا خوش کیا سا ٹوٹ چھ کریا تھا ویکسین نہ ویکسین نہ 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 کیاز کری اتھ ویکسین یہ چھ کرن ضروری نہ دبن بچے چھم بہ کیا سا چھم بچو چکا چھ اتھ یوجمس بچو سو فقط بچی کو ہا بچی کو یا چشی مون اپن اگر نہ نیرم بھائی غریب بن گچھ آسو کیا سا ٹوٹ یا سا چھ ہر کنس خاطر غریب سین خاطر تہ امیر سین خاطر یا سا چھ بچن بڑن سارنی کر ہم سے نیرن زئی ویری نہ چھ پانن پان کھیرو فیک نیوز کڑان امہ موجود اس گھن ہائی لائٹ سن چینل ام سی گھو ہائی لائٹ نا یہ بڑن جوان بچن کر سارے اردہ وری پہ پانچ تجی وری تم پانچ تجی وری پہ شیٹ ورس تم یہ برابر کر بیس دہ کڑنس بیم تو وی کتھ تری گارنٹی ٹھیک ون یہ ونان فیک نیوز سمجھا اصل پہ
تیٚلہِ چھُ بہتر کر اَدٕ ؤتھِو کٔرِو ٹوٹھ صٲب أسۍ کرو ژےٚ کیٚنٛہہ پرواے آسہِ نہٕ پتہٕ کر تہٕ خۄداے سُنٛد ناو ہیٚتھ ویکسیٖن منٛز کیاہ باسیوٕ تۄہہِ اَمہِ سۭتۍ چھُ واریاہ کیٚنٛہہ گژھان مطلب فرق باسے واریاہ تہٕ تۄہہِ مۄکلووُ ساروی بٲژو کوٚروٕ تۄہہِ گرِ کوٚر ساروی کیٚنٛہہ دِقت ما ؤژھ اَمہِ خٲطرٕ دوستو وٕچھو تۄہہِ ویٖڈیو ویٖڈیوَس منٛز یہِ تۄہہِ وٕچھو تہِ چھُ وٕنکیٚن کٔشیٖر منٛز گژھان یِم ڈاکٹر کوٗشِش چھِ کران وایرَس گٔژھ ختم گژھٕنۍ تِمنٕے پٮ۪ٹھ چھِ اَن پَڑھ لُکھ پتھراو کران بیٚیہِ چھِ اَمہِ مٔزیٖد یوٗٹیوٗب چینل اکھ ایوری تھِنٛگ کشمیٖر یِم تہِ چھِ واریاہ اَصٕل وٕلاگ بَناوان لِنک آسہِ ڈِسکرٛپشنَس منٛز بیٚیہِ کامیٚنٛٹ بۄکسَس منٛز یِہِنٛدۍ چینل تہِ کٔرۍزیو ضروٗر سَبسکرایب مِلو أسۍ بیٚیہِ کُنہِ ویٖڈیوَس منٛز بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ توٚتَن تامَتھ اللہ حافظ